چھُ خۄداے سٕنٛز کینٛہہ تہِ پرٛاونہٕ باپتھ چھُ اَسہِ نڈرتایہِ سان برٛونٛہہ کَنہِ گژھُن۔ تُہۍ ہیٚکِو نہٕ کھوژان کھوژان گٔژھِتھ، شک تہٕ بے یقینی ہٮ۪تھ۔ یعقوب چھُ صاف صاف ونان، ییٚلہِ تہِ اَسہِ مسلہٕ آسن، اَسہِ پَزِ خۄدایَس نِش گژھُن تہٕ تَس گژھِ منٛگُن پننہِ ضروٗرت پوٗرناونہٕ باپتھ، تہٕ سُہ کرِ یہِ بِنا بے عزتی کٔرِتھ غلطی ژھانٛڈنہٕ ورٲے۔ یہِ چھُ یعقوب 1، پامہٕ دِنہٕ ورٲے تہٕ غلطی ژھانٛڈنہٕ ورٲے۔ تَمیُک مطلب کیٛاہ گوٚو؟ سُہ چھُنہٕ سٲنۍ پرٛٲنۍ گۄناہ رٔٹِتھ اَنان۔ سُہ چھُنہٕ پرٛانٮ۪ن کتھن حوالہٕ دِوان یِم اَسہِ کٔرمٕتۍ چھِ آسان، تہٕ پتہٕ کانہِ ہٕنٛزِ خراب ویوہار کِنۍ ہیٚکہِ نہٕ سُہ اَسہِ مدد کٔرِتھ۔ چاہے اَسہِ کینٛہہ تہِ آسہِ کوٚرمُت، مگر اَسہِ چھُ خۄدایَس نِش گژھُن۔ یوٚدوَے أسۍ خۄدایَس نِش یِمو، سُہ دِیہِ اَسہِ عقل تہٕ ہاوِ وَتھ کیٛاہ پَزِ اَسہِ کَرُن سانٮ۪ن حالاتن منٛز۔ مگر ییٚتٮ۪تھ چھُ لیٖکھِتھ، تُہۍ چھِو شک ورٲے یقین سان منٛگُن۔ اگر تُہۍ یقین چھِو کران، تُہۍ چھِو ہوہٕکۍ پٲٹھۍ اُڑان روزان، پھیران، تُہۍ چھِو دۄن الگ طرفن کُن کھڑا، تہٕ اَمہِ کھۄتہٕ دۄکھٕچ کتھ چھَنہٕ، تُہۍ چھِو الگ الگ جاین پٮ۪ٹھ کھڑا، تُہۍ سونٛچان چھِو کتھ پٮ۪ٹھ کرو یقین۔ ابراہیم 4 وعدٕ چھُ، خبر اصلس منٛز کرو۔ أسۍ 14 پٮ۪ٹھ شروٗع۔ اَوٕ کِنۍ ییٚلہِ سون اکھ بوٚڑ ذاتِ پاک چھُ، یُس جنتہٕ پٮ۪ٹھ چھُ آمُت، عظیٖم خۄداے سُنٛد نیٚچوٗ چھُ عیٖسیٰ۔ تہٕ ؤلِو أسۍ تھاوو پنُن خۄدا دృڑتایہِ سان رٔٹِتھ۔ ؤلِو أسۍ تھاوو پنُن خۄدا دృڑتایہِ سان رٔٹِتھ ہمیشہٕ، خۄداے سٕنٛدِ دٔسۍ آزٲدی دِنہٕ وٲلۍ لوٗکھ ؤنِن۔ کیٛازِکہِ سون ذات پاک چھُنہٕ یُتھ، یُس سانٮ۪ن کمزوٗرین منٛز اَسہِ سۭتۍ غمگیٖن گژھِ نہٕ، مگر سُہ آو سارنٕے کتھن منٛز اَسہِ سۭتۍ پرکھاونہٕ، مگر توتہِ درٛاو بے گُناہ۔ بہٕ چھَس سٮ۪ٹھاہ احسان مند زِ سون چھُ اکھ ذاتِ پاک، یُس اَسہِ سمجھان چھُ۔ بہٕ چھَس خۄش زِ سُہ چھُ میانٮ۪ن کمزوٗرین تہٕ میانٮ۪ن مُصیبتن سمجھان، تہٕ ییٚلہِ میانہِ باپتھ یُتھ دۄہ یی زِ بہٕ ہٮ۪کہٕ نہٕ دۄہو کھۄتہٕ زیادٕ مضبوٗط محسوٗس کٔرِتھ، مےٚ چھِ خوشی زِ میون چھُ اکھ آزٲدی دِنہٕ وول، یُس مےٚ نِش چھُنہٕ 100 فیٖصدی منٛگ کران میٲنۍ پوٗرٕ آسنٕچ، تاکہِ بہٕ ہٮ۪کہٕ تس سۭتۍ رشتہٕ تھٲوِتھ۔ تہٕ بہٕ چھَس پننہِ زندگی منٛز تِمن لوٗکن تھاونٕچ کوٗشش منٛز تھٔچمٕژ، یِم مےٚ نِش پوٗرٕ آسنٕچ منٛگ چھِ کران۔ پٔزۍ پٲٹھۍ، میون مطلب چھُ، میون خاندان چھُنہٕ یُتھ، مگر مےٚ چھُ واریاہ لٹہِ یِتھٮ۪ن لوٗکن بُتھِ لاگے پٮ۪وان کرٕنۍ، یِم تۄہہِ پَے چھَو، تِم چھِ مےٚ نِش زانُن یژھان۔ مگر پٔزۍ پٲٹھۍ چھِنہٕ تِم یژھان زِ بہٕ گژھٕ اِنسان روزٕنۍ۔ تُہۍ سٲری چھِو نا یہِ برداشت کران، لوٗکھ یِم تۄہہِ وَنان چھِو، تِم چھِ تۄہہِ سۭتۍ قریٖب رِشتہٕ تھاوان، تہٕ پَتہٕ ییٚلہِ تِم زانان چھِو تۄہہِ، تِم چھِ پَتہٕ تۄہہِ یکدم اچانک، تُہۍ چھِو تِہِنٛدۍ گاسپُک ٹارگیٹ بنان۔ میانہِ خیال چھُ اَسہِ یہِ واریاہ برداشت پیومُت کرُن، مگر وۄنۍ چھُ یہِ بالکل بے یقینی سپدمُت۔ یِہوے چھُ بوٚڑ وجہ زِ لوٗکھ کیازِ چھِ خلوت ہٮ۪وان گژھٕنۍ تہٕ لوٗکن قریٖب تہِ چھِنہٕ یُن یژھان، کیازِکہِ تِم چھِ تنگ آمٕتۍ۔ ییٚتہِ چھا کانٛہہ یُس لوٗکن نِش مایوس گٔژھِتھ تنگ چھُ آمُت؟ مگر تۄہہِ چھو پَے، بہٕ مانہٕ تِمن نِش ہار۔ کیازِکہِ خۄدا چھُنہٕ مےٚ نِش ہار مانان تہٕ بہٕ چھَس نہٕ سونٛچان اکھ أکِس نِش ہار مٲنِتھ ہٮ۪کو روٗزِتھ۔ آمیٖن۔ سوٗنٛچِو تَتھ مُتعلِق زِ کوٗتاہ خوٗبصوٗرت چھُ اکھ ذاتِ پاک میلُن، یُس تۄہہِ سمجھان چھُو، تہٕ پٔکِو تیٚلہِ نڈرتایہِ سۭتۍ تہٕ پانس پٮ۪ٹھ یقیٖن تھٲوِتھ تہٕ بیوقوٗف گٔژھِتھ گٔژھِو تسٕنٛدِس کرمہٕ کِس آسنس نزدیٖک، تاکہِ اَسہِ میلہِ سۄ مدد یۄس أسۍ یژھان۔ اَسہِ میلہِ واریاہ وقتہٕ مُصیٖبتس منٛز نٮ۪بر نیرنُک۔ مگر تۄہہِ کِتھ کٔنۍ چھُو یُن؟ بے خوف سان۔ بے خوف سان۔ خٲر، یہِ کرُن چھُ مُشکِل آسان۔ ییٚلہِ تُہۍ کران ٲسِو یا نہٕ، ییٚلہِ تُہۍ کران ٲسِو، او گاڈ، ہے خۄداے، گۄڈٕنِچ کتھ چھِ یہِ زِ ونان زِ پچھتاو۔ خۄداے، مےٚ چھُ پننٮ۪ن گۄناہن باپتھ افسوٗس۔ مےٚ چھُ بڑٕ دۄکھ، مہربٲنی کٔرِتھ دِ مےٚ معٲفی۔ تہٕ وۄنۍ چانہِ وعدٕ حُکمٕچ تعمیٖل باپتھ کرٕ بہٕ پننہِ حالات باپتھ دُعا۔ بہٕ کرٕ یہِ بے خوف، کیازِکہِ بہٕ چھَس زانان، أکِس بُزدِل سٕنٛدۍ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ ژےٚ نِش کِہیٖنۍ تہِ پرٛٲوِتھ۔ تۄہہِ پیٚیہِ ہیٚچھُن یقیٖنَس منٛز کِتھ کٔنۍ چھُ بے خوف بنُن۔ یقیٖنَس منٛز پانَس یقیٖن۔ شیطانَس چھُ یہِ بڑٕ پسنٛد، اگر یہِ سونٛچو، خۄدا ہیٚکہِ نہٕ سانہِ باپتھ کِہیٖنۍ کٔرِتھ، کیازِکہِ تٔمِس چھُ یہِ خۄش کران۔ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یژھان زِ تُہۍ چھِو نہٕ خۄدایَس باپتھ انجان۔ نہ یہِ زِ سُہ گژھِ تۄہہِ نِش حٲران۔ کانٛہہ تہِ کتھ یہِ تُہۍ کران چھِو، سُہ چھُ گۄڈَے تُہنٛدِ گۄڈٕ پتہ آسان، تُہۍ کیٛاہ کٔرِو۔ ہیلیلویا۔ یرمیا 1:4، 5، وجوٗدس منٛز اننہٕ برٛونٛہہ اوس مےٚ ژےٚ پٮ۪ٹھ نِشان لگومُت۔ امیُک کیٛاہ مطلب گوٚو؟ ؤنِو، امیُک کیٛاہ مطلب گوٚو؟ بہٕ اوسُس ژٕ زانان۔ امیُک مطلب گوٚو زِ سُہ اوس تۄہہِ مُتعلق سورُے زانان۔ پرٛٮ۪تھ کانٛہہ غلطی، پرٛٮ۪تھ صحیح کتھ، پرٛٮ۪تھ کانٛہہ غلط کتھ۔ مگر خۄداے سون دِل زانان، تۄہہِ چھُو نا خۄش سُہ سون دِل زانان؟ خٲر، اہم چھُ یہِ سٲنِس دِلس منٛز کیٛاہ چھُ چلان سٲنِس دِلس منٛز؟ تُہۍ چھِوا سۄ پرٛٮ۪تھ غلطی پرٛرکھاوان یۄس تُہۍ کران چھِو؟ مےٚ پزِ ہے نہٕ یہِ کرُن۔ مےٚ پَزِ ہے نہٕ ہُہ کھیوٚن، مےٚ پَزِ ہے نہٕ یہِ مٔلۍ ہیوٚن، مےٚ پَزِ ہے نہٕ یہِ کَرُن، مےٚ پَزِ ہے نہٕ۔ بہٕ وَنو تۄہہِ۔ اَسہِ پَزَن نہٕ تِم کَتھٕ کَرنہِ بنٛد کَرنہِ، یِم أسۍ زانان چھِ، اَسہِ پَزَن نہٕ یِم کَرنہِ۔ یِتھ کٔنۍ تُہۍ ٲخری میوٚنٛڈ بۄن چھِو والان تہٕ پتہٕ چھُ سُہ سزا حُکم پرٛاوُن آسان، مےٚ پَزِ ہے نہٕ یہِ کھیوٚن۔ میون مطلب چھُ، اَتھ مُتعلِق سوٗنٛچِو کھٮ۪نہٕ برٛونٛہہ۔ اگر تُہۍ یہِ کھیٚیِو تہٕ اَمیُک لُطف تُلِو، اگر نہٕ لُطف تُلِو، تیٚلہِ ژھٕنِو یہِ ترٛٲوِتھ۔ میون مطلب چھُ، خۄداے روٗد مےٚ پٔزۍ پٲٹھۍ یہِ ہیٚچھناوان۔ تیُتھ چیٖز مہ کٔرِو تہٕ پتہٕ مہ ؤنِو پوٚت گٔژھِتھ، کاش مےٚ آسہِ ہے نہٕ یہِ کوٚرمُت۔ یوٚتام تُہۍ کٔرِو تہٕ لُطف تُلِو، نتہٕ مت کٔرِو۔ تہٕ اَسہِ چھُ بس یُتُے کرُن، ہنا بہتر پلاننگ چھِ کرٕنۍ۔ تہٕ یہِ زٲنِو زِ أسۍ ہٮ۪کو نہٕ ہمیشہِ پانس تہِ ؤنِتھ۔ مےٚ چھُ پولہٕ سُنٛد رویہِ پسند۔ پٔکِو وٕچھو کُرنِتیو 4۔ پولس اوس پرکھاوان یِوان زِ سُہ چھا وفادار مُریٖد کِنہٕ نہ، تہٕ بہٕ چھَس یژھان زِ تسُنٛد جواب وعدٕ 3 کُرنِتیو 4:3، مگر میانہِ نظرِ منٛز چھِ یِم سٮ۪ٹھاہ لۄکٕٹۍ کتھٕ۔ تۄہہِ انسانن ہُنٛد کانٛہہ پرکھاون وول پرکھاوِ مےٚ، نتہٕ پرکھاوہو نہٕ بہٕ پننِس پانس۔ وۄنۍ چھِ ییٚتہِ اکھ آزٲدی، ییٚتہِ چھِ آزٲدی ٹھیٖک ییٚتہِ۔ تٔمۍ ووٚن، بہٕ چھُس نہٕ ذہنی طور پنٕنۍ سٲری حرکتہٕ پرکھاوان زِ بہٕ چھُس غلط کِنہٕ صحیح۔ تۄہہِ چھا پَے برٛونٛہہ کُن کیٛاہ چھُ سُہ وَنان؟ کیٛازِکہِ میون من چھُنہٕ میون کُنہِ کَتھِ باپتھ خطاوار ٹھہراوان، مگر اَمہِ سۭتۍ چھُس نہٕ بہٕ خطا روٚستُے، کیٛازِکہِ میون پرکھاون وول چھُ خۄداے۔ مےٚ چھُ یہِ بڑٕ پسند، پٔزۍ پٲٹھۍ چھُم پسند۔ تٔمۍ ووٚن، مےٚ چھَنہٕ پَے زِ بہٕ چھُسا کُنہِ کَتھِ باپتھ خطاوار، مےٚ چھُنہٕ باسان بہٕ چھُس، مگر کس چھِ پتھ، شاید ٲسٕس بہٕ، مگر توتہِ روزٕ نہٕ بہٕ تِمن حالاتن منٛز ییٚتہِ مےٚ پننہِ پرٛٮ۪تھ چال پیٚیہِ پرکھاوٕنۍ تہٕ پنُن انصاف پیٚیم کرُن تہٕ نندا تہِ پیٚیم کرٕنۍ۔ بہٕ کرٕ خۄدایس پٮ۪ٹھ یقین زِ اگر بہٕ کینٛہہ چھُس کران، مےٚ پیٚیہِ پنٕنۍ پرٛٮ۪تھ چال پرکھاوٕنۍ۔ بہٕ کرٕ خۄدایس پٮ۪ٹھ یقین زِ اگر بہٕ کینٛہہ چھُس کران یُس تس چھُنہٕ پسند پٔزۍ پٲٹھۍ، تہٕ سُہ انہِ میانہِ زندگی منٛز تمہِ باپتھ سٮ۪ٹھاہ یقین زِ پنُن طریقہٕ ہاوِ تہٕ سُہ نپٹاوِ تہِ مےٚ سۭتۍ کینٛہہ یِتھیو طریقو، بہٕ ترٛاوٕ سُہ کرُن۔ از چھِ گرس منٛز آزٲدی۔ آمیٖن۔ بہٕ چھَس زانان زِ از آسن ییٚتہِ کینٛہہ لوٗکھ یِمن نِش بوزان بوزان تُہۍ تنگ ٲسِو آمٕتۍ، تۄہہِ پزِ یہِ آسُن، تۄہہِ پزِ یہِ آسُن، ژےٚ نِش کیٛاہ گژھِ آسُن، تۄہہِ نِش کیٛاہ گژھِ آسُن۔ تُہۍ چھِو وۄنۍ یِتھی شیطان، شٹ اپ۔ مگر کیٛاہ تۄہہِ چھا پَے، سُہ چھُنہٕ زانٛہہ تہِ جُکن وول کٲنٛسہِ تہِ اِنسانس مُتٲثِر کرن وول، یَس یہِ پَے چھِ زِ سُہ کُس چھُ مسیحس منٛز۔ سُہ چھُ تۄہہِ لول بران اَمہِ خٲطرٕ، کیٛازِکہِ تُہۍ چھِو ہمیشہِ صحیح کتھِ کُن توجہ دِوان۔ سُہ چھُ تۄہہِ محبت کران، تُہۍ چھِو آز صُبحس ییٚتہِ۔ سُہ چھُ تِمن محبت کران، یِم وٕنکیٚس یہِ پروگرام چھِ وٕچھان مےٚ سۭتۍ۔ آز کوٚر نہٕ أکی فلپ، پاگل زنانہِ وٕچھ پرچار کران تہٕ فلپ کران پوٚک برونٛہہ کُن۔ بہٕ چھَس نہٕ سونٛچان بہٕ چھَس پاگل، مگر بہٕ چھَس زانان کینٛہہ لُکھ چھِ سونٛچان۔ پتہ چھو، اگر تُہۍ ہنا وٕچھِو تہٕ بوٗزِو تہٕ شاید یی تُہنٛزِ زندگی منٛز بدلاو، ییٚمِچ تۄہہِ ضروٗرت چھِ۔ خۄداے چھُ تۄہہِ سۭتۍ محبت کران تہٕ تسُنٛد پرواہ تہِ۔ کیٛاہ تُہۍ چھِوا پزر باپتھ تیار؟ کیٛازِکہِ تُہۍ چھِو پزر زانُن یژھان، کیٛازِکہِ تُہۍ چھِو ہیٚچھُن یژھان، تُہۍ چھِو ہیٚچھُن یژھان۔ تُہۍ کِتھ کٔنۍ ہیٚکِو یہِ سوٗنٛچِتھ زِ تُہۍ گٔیوٕ یِتھ کٔنۍ قۄربٲنی دِنہٕ باپتھ زِ تُہۍ آیوٕ خۄداے سُنٛد وعدٕ بوٗزوٕ زِ سُہ چھُنہٕ تۄہہِ خۄش؟ خٲر، اگر آز صُبحس راوروو مےٚ سورُے پننِس أکِس دوستس سۭتۍ، ییٚلہِ بہٕ اور ٲسٕس یِوان تہٕ ییٚلہِ بہٕ پارک کرنٕچ کوٗشِش کران اوسُس، بہٕ لوٚگُس أکِس سۭتۍ بحث کرنہِ تہٕ پتہٕ گوس بہٕ تتٮ۪تھ رِسورس ٹیبلس پٮ۪ٹھ تھوڑا مایوس۔ کٲنٛسہِ زنانہِ دیُت مےٚ دَکہٕ تہٕ بہٕ اوسُس سُہ دٲرِتھ دیُن یژھان۔ میون مطلب چھُ، ٲخرس کمہِ قٕسمُک مسیح چھُس بہٕ؟ مےٚ باپتھ چھُنہٕ ییٚتہِ آسنُک کانٛہہ فٲیدٕ کِہیٖنۍ سپدِ نہٕ۔ مےٚ چھُ شک زِ بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ کِہیٖنۍ حٲصِل کٔرِتھ تہِ۔ مےٚ اوس شک۔ خٲر، تیٚلہِ چھُو تۄہہِ ضروٗرت، تۄہہِ چھُو پننہِ کھولس منٛز نٮ۪بر نیرُن۔ ٹھٔہرِو أکِس مِنٹس۔ مےٚ چھُ یقیٖن زِ خۄدا چھُ مےٚ خۄش تہٕ سُہ چھُ میٲنۍ کمزوری تہٕ مُصیبت سمجھان، کیازکہِ یِمن سارنٕے مُدن پٮ۪ٹھ چھِ تِمو تہِ امتحان دِتمٕتۍ، یِتھ کٔنۍ مےٚ دِتۍ۔ مگر توتہِ کوٚر نہٕ مےٚ تِم گۄناہ میانہِ زندگی منٛز۔ بہٕ چھَس نہٕ پرفیکٹ، پٔکِو، از کَرٕ بہٕ کینٛہہ لُکَن پٮ۪ٹھ دباو ہٹاونٕچ کوٗشِش۔ مہ ترٛٲیِو 3:16۔ تہٕ عیسیٰ بپتسمہ ہٮ۪تھ جلدی آبس ہیوٚر کُن۔ تہٕ وٕچھِو، تٔمِس باپتھ کھُلے آسمان۔ تہٕ تٔمۍ وٕچھ خۄداے سٕنٛدِس روحس کبوٗتر سٕنٛدۍ پٲٹھۍ وسان تس پٮ۪ٹھ۔ تہٕ وٕچھِو، غٲبی آواز سپدے، وٕچھِو، وٕچھِو، یہِ چھُ میون ٹوٹھ نیٚچُو، ییٚمِس بہٕ سٮ۪ٹھاہ خۄش چھُس۔ وۄنۍ سپدے بیٚیہِ یِہے کتھ، بدلن وٲلۍ پہاڑس پٮ۪ٹھ آیہِ آسمان پٮ۪ٹھ آواز۔ ییٚمۍ ووٚن، "یہِ چھُ میون ٹوٹھ نیٚچُو، ییٚمِس بہٕ سٮ۪ٹھاہ خۄش چھُس، أمۍ سُنٛد بوٗزِو۔" تہٕ أسۍ چھِ وٕچھان عیسیٰ سٕنٛدِ زِندگی منٛز دۄیہِ لٹہِ آیہِ تِم لفظ جنتہٕ پٮ۪ٹھٕ، "یہِ چھُ میون ٹوٹھ نیٚچُو، یَس بہٕ خۄش چھُس۔" تہٕ پَے چھَو، اَسہِ چھُ پَزِ یہِ سمجھُن زِ ٲخرس چھُ عیسیٰ پوٗرٕ پٲٹھۍ بٔرِتھ۔ مگر بہٕ وَنو تۄہہِ زِ اگر أسۍ سُہ بوزان ضروٗرت چھِ، پانس پٮ۪ٹھ یقیٖن تہٕ پکہٕ آسنہٕ باپتھ تہِ کیٛاہ سپدِ؟ اگر عیسیٰ ہن ووٚنمُت آسہِ ہے، "اوہ، پٔزۍ پٲٹھۍ، اوہ نہ"، تہٕ پتہٕ کیٛاہ سپدِ؟ تہٕ کیٛاہ سپدِ اگر عیسیٰ ہن ووٚنمُت آسہِ ہے، "اوہ نہ، نہ"؟ پٔکِو، بہٕ دِمو تۄہہِ چُنوتی زِ پرٛٮ۪تھ صُبحس ییٚلہِ تُہۍ پانس ٲنس منٛز وٕچھِو تہٕ ؤنِو، "خۄداے چھُ مےٚ سۭتۍ پلون ہٕنٛدِس سوٗٹس منٛز روزان۔ خۄداے چھُ مےٚ منٛز روزان۔ بہٕ چھُس خۄداے سٕنٛدِ سۭتۍ وول۔ تِمو سوٗز پنُن نیٚچو میانہِ باپتھ مرنہٕ خٲطرٕ۔ تہٕ بہٕ چھُس نڈرتایہِ سان اعلان کران۔ حالانکہ بہٕ چھُس پرٛٮ۪تھ کتھ پوٗرٕ پٲٹھۍ صحیح کران، مگر بہٕ چھُس بنان بہٕ کرٕ آز کینٛہہ غلطی تہِ۔ خۄداے چھُ مےٚ خۄش پٔزۍ پٲٹھۍ۔" پٔکِو، تۄہہِ منٛز چھُ یوٗتاہ ہٮ۪مت تہِ؟ کیٛاہ تۄہہِ منٛز چھا ییٖژاہ ہٮ۪مت؟ کیٛاہ تُہۍ ہیٚکِوٕ تہِ کٔرِتھ؟ تہٕ بہٕ چھَس زانان زِ تۄہہِ منٛز چھُ گۄڈَے واریاہ ژھرٛٹھ ژھرٛٹھ کران۔ یہِ چھُ تیُتھ زِ کیٛاہ تۄہہِ چھُنا یہِ محسوٗس سپدان؟ روحس شرٛکراوان، کوٗشِش کران، تُہۍ یِتھ زن چھِو، خٲر، بہٕ یِتھ کٔنۍ ہٮ۪کا کینٛہہ کٔرِتھ؟ بہٕ وَنو تۄہہِ، خۄدا چھُ تۄہہِ پوٗرٕ پٲٹھۍ خۄش۔ تہٕ اکھ وجہ ییٚمہِ باپتھ تٔمۍ یور سوٗزنو، سُہ گوٚو سُدھارنہٕ یژھان چھُ تۄہہِ۔ مگر اَمیُک مطلب گوٚو نہٕ زِ سُہ چھُنہٕ تۄہہِ سۭتۍ محبت کران، سُہ چھُنہٕ اَمہِ باپتھ تۄہہِ محبت کران زِ تۄہہِ چھُو سُدھارنٕچ ضروٗرت۔ میٛانیو ژورو شُریو منٛز چھُنہٕ اکھ تہِ تیُتھ یُتھ بہٕ یژھان چھَس زِ تِم گٔژھۍ کرٕنۍ۔ اصلی چھِنہٕ أسۍ چھِ یژھان تَتھ مُدس پٮ۪ٹھ گژھنُے۔ مگر بہٕ وَنو تۄہہِ، بہٕ چھَس صرف پننٮ۪ن شُرٮ۪ن محبت کران، بلکہِ چھِ شُرٮ۪ن ہٕنٛدِس محبتس منٛز پھٔٹمٕژ۔ میون مطلب چھُ، بہٕ چھَس پننٮ۪ن شُرٮ۪ن محبت کران، بہٕ چھَس تِمن سۭتۍ وقت گُزارُن یژھان۔ تِم چھِ بالکل الگ الگ، پٔزۍ پٲٹھۍ بڑٕ اصل۔ تہٕ بہٕ چھَس تِمن محبت کران۔ تہٕ کانٛہہ مہ کٔرِنۍ یہِ جُرأت مےٚ وَنہِ میٛانٮ۪ن شُرٮ۪ن منٛز کیٛاہ خرٲبی چھِ، کیٛازِکہِ میٛٲنۍ شُرۍ چھِ میٛٲنۍ ذِمہٕ دٲری، بیٚیہِ کٲنٛسہِ ہٕنٛز نہٕ۔ تہٕ ٹھیٖک یِتھے پٲٹھۍ چھُ خۄدا محسوٗس کران، ییٚلہِ شیطان چھُ یِوان تہٕ تۄہہِ پٮ۪ٹھ چھُ کانٛہہ راہ کھاران، تہٕ تۄہہِ چھُو یہِ وَنُن شروٗع کرنٕچ ضروٗرت، "شیطان، اگر ژےٚ غور کوٚرمُت چھُتھ، مےٚ چھُنہٕ ژےٚ سۭتۍ کانٛہہ لین دین۔" پٔزۍ پٲٹھۍ۔ تِم یِم زَن خۄدایَس نِش چھِ یِوان، تِمن پَزِ یاد تھاوُن زِ سُہ چھُ تِمن پوش دِوان، یِم تَس پوٗرٕ منہٕ سان ژھانٛڈان چھِ۔ تۄہہِ منٛز چھِ واریاہ عقیٖدٕ سان سُہ پروگرام وٕچھان۔ وٕچھان چھِ عقیٖدٕ سان سُہ پروگرام دۄہے، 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 تہٕ خۄداے چھُ فقط پھل تھوٚومُت تُہنٛدِ عقیٖدٕ باپتھ۔ خدمت چھِ پھل دِوان۔ تۄہہِ چھا پَے زِ اَسہِ چھُنہٕ اَمہِ باپتھ پھل میلان زِ أسۍ چھِ اَکی لَٹہِ کٲم کران؟ اَسہِ چھُ پھل میلان کیٛازِکہِ أسۍ چھِ کران روزان۔ تہٕ أسۍ چھِ روزان، روزان، کران، روزان، کران، روزان۔ تہٕ بہٕ وَنو تۄہہِ، شیطان ترٛاوِ نہٕ تۄہہِ کینٛہہ، تہٕ خۄداے تہِ ترٛاوِ نہٕ تۄہہِ کینٛہہ۔ تہٕ تۄہہِ یہِ فٲصلہٕ کٔرِو زِ مٲنِو نہٕ ہار، تہٕ تُہۍ زٲنِو کُس زینہِ تِمو منٛزٕ۔ وۄنۍ چھِ ییٚتہِ بیٛاکھ کَتھ یۄس بہٕ مانان چھَس۔ لوٗکَن منٛز چھُ بوٚڑ مسلہٕ زِ تِمو کٔرٕن شک زِ تِم چھِ خۄدایَس نِش بوزان۔ خٲر، مےٚ چھُنہٕ پَے، مےٚ چھُنہٕ پَے، مےٚ اوس سوٗنٛچمُت زِ مےٚ اوس خۄدایَس نِش تہٕ اَکہِ لَٹہِ کَرنٲو مےٚ پانَس بَڑٕ مذاق۔ تہٕ مےٚ چھَنہٕ پَے زِ سُہ کَرِ میٛانہِ باپَتھ کٲم کِنہٕ۔ تۄہہِ چھَنہٕ خۄدایَس نِش بوزنٕچ، تۄہہِ چھُ اِنسانَس نِش بوزُن، ییٚلہِ أسۍ چھِ وَنان خۄدایَس نِش بوزُن۔ تہٕ أسۍ چھِنہٕ آواز بوزنٕچ کتھ کران۔ واریاہ کینٛہہ خۄدایَس نِش بوزُن چھُ زانُن زِ تۄہہِ چھُو أنٛدرٕ کیٛاہ چھُ، تتھ مُتعلق کیٛاہ پزِ تۄہہِ کرُن تہٕ کیٛاہ پزِ نہٕ کرُن۔ تُہۍ چھِو اتھ مُتعلق صحیح محسوٗس کران کِنہٕ نہ؟ یِم چھِ ونان، اکھ دمدار لۄکٕٹ آواز خۄداے سٕنٛز لۄتہِ لۄتہِ وننُک۔ تہٕ سُہ چھُ سارنٕے منٛز، سارنٕے منٛز۔ سُہ چھُ آسان، یہِ واریاہن لوٗکن منٛز چھُنہٕ طاقت آسان زِ زانُن زِ تسُنٛد کِتھ چھُ بوزُن۔ خٲر، تۄہہِ چھا پَے؟ مےٚ چھُ وُنہِ تہِ پَے، مےٚ چھُنہٕ 100 فیٖصد یَتھ پٮ۪ٹھ یقیٖن زِ مےٚ منٛز ییٖژاہ ہٮ۪مت چھا کِنہٕ نہ۔ بہٕ کَرٕ کوٗشِش۔ مےٚ چھُنہٕ پَے زِ أسۍ چھا 100 فیٖصد یہِ شور آسان زِ أسۍ بوزان چھِ، سُہ چھُ خۄداے سٕنٛز طرفہٕ، یوٚتام نہٕ أسۍ سُہ یقیٖنُک قدم تُلو تہٕ پَے چھِنہٕ لگاوان۔ بہٕ چھَس ہمیشہِ وَنان، برٛونٛہہ پٔکِو تہٕ پَے لگٲیِو۔ تُہۍ کٔرِو پنٕنۍ سٲرِوٕے عمدٕ کٲم، یَتھ پٮ۪ٹھ تۄہہِ یقیٖن چھُو تہٕ کٔرِتھ ہیٚکِو تہٕ خۄداے سٕنٛز یژھا چھِ۔ تہٕ پتہٕ مہ کٔرِو کانٛہہ بیوقوٗفی، یۄس تۄہہِ باپتھ واریاہ طریٖقہٕ مسلہٕ کَرِ کھڑا، یوٚدوَے تُہۍ غلط ٲسِو تیٚلہِ، مگر تُہۍ تُلِو یقیٖنُک اکھ لۄکُٹ قدم تہٕ وٕچھِو، خۄدا چھُ اَتھ منٛز۔ مےٚ تھٲو بایبل سٹڈی تِم آیہِ۔ تہٕ 5 ؤری پتہٕ تہِ آیہِ، ییٚلہِ زن روٗد اوس پٮ۪وان تہٕ ہوم بایبل سٹڈی ہیٚچھناوٕنۍ شروٗع کٔر مےٚ۔ بہٕ ٲسٕس لۄکٹٮ۪ن لۄکٹٮ۪ن پلون منٛز بیٚہان تہٕ سارنٕے ہٕنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ ٲسٕس دٔچھ چھکان۔ کیٛاہ تُہۍ ہیٚکِوا تصویٖر وٕچھِتھ یہِ؟ میون مطلب چھُ، اَکہِ سگریٹ پتہٕ دوٚیِم سگریٹ چٮ۪وان گژھُن، کمرٕ اوس دٕہہِ سۭتۍ بٔرِتھ یِوان، أکۍ ٲسۍ نہٕ اکھ أکِس وٕچھتھٕے ہٮ۪کان۔ مگر تۄہہِ چھا پَے کیٛاہ، بہٕ چھَس زانان تۄہہِ منٛز کینٛہہ مذہبی دٮ۪ماغ ہٮ۪کن نہٕ اَتھ سمجھِتھ تہِ۔ خۄدایَن چھُ مےٚ خطاب دیُتمُت تہٕ یِمو دیُت مےٚ اَمہِ باپتھ خطاب، کیٛازِ کہِ بہٕ ٲسٕس سگریٹ چٮ۪وان۔ تِمو دیُت نہٕ مےٚ اَمہِ باپتھ خطاب زِ بہٕ ٲسٕس نہٕ ٹھیٖک پٲٹھۍ پَلو ژھٕنان۔ تِمو دیُت مےٚ خطاب، کیٛازِ کہِ بہٕ ٲسٕس زانان زِ بہٕ چھَس تِمن محبت کران تہٕ تِم ٲسۍ زانان بہٕ چھَس نہٕ، علمہٕ روٚستُے چھَس بہٕ۔ پٔکِو وۄنۍ۔ کینٛہہ کال پتہٕ ووٚن ڈیون مےٚ، تٔمۍ ووٚن، مےٚ چھُ باسان زِ ژےٚ چھے بیٚیہِ کینٛہہ بوزنٕچ ضروٗرت۔ مےٚ ٲس نہٕ اَمہِ کھۄتہٕ کینٛہہ تہِ بہتر پَے، مےٚ اوس نہٕ کِہیٖنۍ تہِ پَے۔ تہٕ بہٕ چھَس تَتہِ پٮ۪ٹھ سگریٹ چٮ۪وان، یَنہٕ پٮ۪ٹھ بہٕ 9 ؤرِش ٲسٕس۔ پَے چھَو، بہٕ ٲسٕس نہٕ ترٛاوُن تہِ یَژھان۔ تَمہِ وقتہٕ ییٚلہِ وقتہٕ بہٕ چرچَس منٛز ٲسٕس، تَتہِ ٲسۍ واریاہ لوٗکھ سگریٹ چٮ۪وان۔ تہٕ یہِ ٲس نہٕ کانٛہہ عجیٖب کَتھ۔ مےٚ تُل یقیٖنُک قدم تہٕ ہوم بایبل سٹڈی کٔرٕم شروٗع۔ تہٕ میٛانہِ یِمو وجہو کِنۍ روٗز یہِ کامیاب۔ میٛٲنۍ کِنۍ نہٕ، مگر میٛٲنۍ کِنۍ لٔج یہِ چلنہِ۔ کیٛازِکہِ بہٕ وَنو تۄہہِ، خۄدا اگر یژھِ، تہٕ سُہ ہیٚکہِ أکِس خٲطرٕ تہِ خطاب دِتھ۔ تِمو کٔر أکِس پیغمبرس سۭتۍ کتھ کرنہٕ باپتھ أکِس سُنٛد استعمال۔ تِمو کٔر أکِس پیغمبرس سۭتۍ کتھ کرنہٕ باپتھ خرٕ سُنٛد استعمال، تہٕ سُہ ہیٚکہِ تۄہہِ تہِ استعمال کٔرِتھ۔ پٔکِو وۄنۍ، کانٛہہ دِیِو کرٛٮ۪کھ زِ خۄداے چھُ حٲران کرن وول خۄدا۔ زِ تُہۍ ہیٚیِو دۄہس 50 لٹہِ ونُن زِ بہٕ چھُس خۄدایس نِش بوزان۔ مےٚ چھُ پاک روح برونٛہہ کُن پکان تہٕ بہٕ چھُس خۄدایس نِش بوزان۔ تۄہہِ چھوا پَے زِ بہٕ چھَس یہِ دۄہے وَنان تہٕ میون مانُن چھُ، بہٕ چھَس خۄدایس نِش بوزان واریاہ ؤرِیو پٮ۪ٹھ۔ میانہِ خیال چھَس نہٕ بہٕ پوٗرٕ پٲٹھۍ بوزان تہٕ بہٕ چھَس نہٕ یَژھان زِ شیطان گژھِ تَتھ جایہِ آسُن، میون یقیٖن ژوٗرِ نیُن، کیٛازِکہِ مےٚ چھُ خۄدایس نِش بوزُن، مےٚ چھُ پاک روحٲنی رہنمٲیی ساڑ بوٗزمٕژ تہٕ خۄدا چھُ یَژھان زِ أسۍ منٛز گژھِ پرٛٮ۪تھ کانٛہہ اَتھ سۭتۍ روزُن۔ یہِ چھُنہٕ کینٛہہ خاص لوٗکن باپتھ، کُنہِ قٕسمٕچ ریڈ فون لاینہِ چھِ جنتس تام۔ پاک روح چھُ تۄہہِ اندر روزان تہٕ سُہ پکہِ تۄہہِ برونٛہہ برونٛہہ تہٕ تۄہہِ دِیہِ عقل تہِ برونٛہہ پکنہٕ دٔسۍ، واتناونہٕ دٔسۍ، خۄداے سٕنٛدِ وعدٕ دٔسۍ پکہِ تۄہہِ برونٛہہ۔ مگر میانہِ خیال لگٲیِو نہٕ تُہۍ زانٛہہ تہِ پکہٕ یہِ توٚتام نہٕ تُہۍ مےٚ کٔر دوٚیمہِ ہوم بایبل سٹڈی شروٗع أکِس دوستہٕ سٕنٛدِس گرس منٛز، لوٗکھ آیہِ توٚت تہِ۔ پتہٕ لٔجِس بہٕ سینٹ لوئس چرچس منٛز کامہِ پٮ۪ٹھ۔ یِم ٲسۍ پٔزۍ پٲٹھۍ بڑٕ لۄکُٹ چرچ۔ قریب 30 لوٗکھ ٲسۍ۔ تِمو پرُژھ مےٚ، کیٛاہ بہٕ کرا ہفتہٕ وار زنانن ہٕنٛز بایبل سٹڈی شروٗع؟ گۄڈٕنِکۍ ؤری آیہِ 115 لوٗکھ، 5 ؤری گُزرن پتہٕ آیہِ 400 لوٗکھ، یِم زنانہٕ پرٛٮ۪تھ ہفتہٕ میانہِ بایبل سٹڈی منٛز ٲسۍ یِوان۔ تہٕ پتہٕ ووٚن خۄداین، ییٚتٮ۪تھ مۄکلے میٲنۍ کٲم ژےٚ سۭتۍ۔ وۄنۍ چھُس بہٕ یژھان ژٕ نیر نٮ۪بر شُمال، جنوٗب، مشرق، مغربس منٛز۔ خٲر، کانٛہہ اوس نہٕ مےٚ زانان۔ میون مطلب چھُ، سُہ اوس تیُتھُے۔ مگر اَکہِ ؤری پتہٕ ترٛٲو خۄداین واریاہ چیٖز مےٚ پٮ۪ٹھ، یِمن باپتھ پرٛٮ۪تھ وقتہٕ اوس نہٕ مےٚ نِش وقت۔ تہٕ پتہٕ ووٚننم، یا ژٕ کرکھ یا روزکھ ہمیشہٕ دُکھی پننہِ بقایا زندگی منٛز۔ تہٕ پتہٕ ٲخرس منٛز اپنٲو مےٚ یہِ جنٲبی تہٕ مےٚ ترٛٲو نوکری پنٕنۍ۔ پنٕنۍ محفوٗظ نوکری تہٕ گٔیَس شُمال، جنوٗب، مشرق تہٕ مغربس کُن۔ وۄنۍ چھَس بہٕ سینٹ لوئس، میسوری منٛز روزان۔ تہٕ بہٕ گٔیَس شُمال سینٹ لوئس، جنوٗب سینٹ لوئس، مشرق سینٹ لوئس، مغرب سینٹ لوئس۔ مےٚ کوٚر یُتھ تہِ رٮ۪تس منٛز۔ اَکہِ لٹہِ ٲسٕس میٖٹِنٛگ کران شُمال سینٹ لوئسس منٛز۔ رٮ۪تس منٛز اَکہِ لٹہِ ٲسٕس بہٕ سینٹ لوئسس منٛز روزان، اَکہِ لٹہِ مشرق سینٹ لوئسس منٛز تہٕ ہفتس منٛز اَکہِ لٹہِ مغرب سینٹ لوئسس منٛز۔ یہِ اوس شُرٮ۪ن ہُنٛد ہیوٗ یقیٖن۔ ژےٚ ووٚنُتھ مےٚ پیٚیہِ گژھُن شُمال، جنوٗب، مشرق تہٕ مغرب۔ مےٚ کوٚر یہِ تہٕ جلدی ہیوٚت مےٚ واریاہ جاین گژھُن۔ یہِ سپدیو نہٕ کارگر۔ گۄڈٕنِچ لٹہِ ییٚلہِ بہٕ ٹیلی وِجنس پٮ۪ٹھ گٔیَس، یہِ اوس نہٕ جان وق، مےٚ کوٚر فٲصلہٕ۔ تہٕ مےٚ سوٗنٛچ، بہٕ کرٕ اکھ ٹاک شو۔ تہٕ مےٚ تُلۍ پنٕنۍ ترٛےٚ ژور ماتحت سۭتۍ تہٕ ہیوٚتُم سٹوڈیو کِرایَس پٮ۪ٹھ۔ بہٕ ٲسٕس کرن واجٮ۪ن ٹاک شو۔ مگر بہٕ ٲسٕس سوالن منٛز جواب دِوان، بہٕ ٲسٕس پرٛژھان سوال تہٕ جواب تہِ دِوان۔ بہٕ ٲسٕس نہٕ تِمن بولنَے دِوان۔ از أکِس رٮ۪تس منٛز آو مےٚ صرف اَکوے خط، ہنی، بہٕ وَنے ژےٚ اکھ کتھ، خۄداے یتھ منٛز چھُنہٕ، خۄداے یتھ منٛز چھُنہٕ، مگر خۄداے یتھ منٛز چھُ، یتھ منٛز چھُ۔ تہٕ ییٚلہِ خۄداے کُنہِ چیٖز خطاب دِوان چھُ، تُہۍ ہیٚکِو خۄدایَس نِش بوٗزِتھ تہٕ پاک روح پکہِ تۄہہِ برٛونٛہہ برٛونٛہہ، مگر تُہۍ ہیٚکِو نہٕ غلطی کرنہٕ نِش کھوژان روٗزِتھ۔ تُہۍ وٕچھِو، اگر تُہۍ اکھ غلطی چھِو کران، تہٕ چھُنہٕ یہِ دُنیاہُک انت گژھان۔ تُہۍ ؤنِو، خٲر، مےٚ کٔر غلطی، خۄدایَن ترٛوو نہٕ مےٚ محبت کرُن، مےٚ کٔر غلطی۔ میانہِ خیال ہیٚکِو تُہۍ صرف اَکٲے طریٖقہٕ ہیٚچھِتھ زِ پاک روح پتہٕ پتہٕ کِتھ چھُ پکُن۔ تہٕ تُہۍ نیٖرِو نٮ۪بر تہٕ خۄداے ژھٲنٛڈِوُن، پٔزۍ پٲٹھۍ ژھٲنٛڈِوُن تُہۍ خۄداے۔ کِتھ کٔنۍ چھُ پاک روحس پتہٕ پٮ۪ٹھ پکُن تہٕ ژھٲنٛڈِوُن خۄداے؟ خٲر تہِ اوس نہٕ صحیح، بہٕ کرٕ نہٕ دُبارٕ۔ خٲر تہِ چھُ ٹھیٖک کٲم کران، اوکے، ٹھیٖک چھُ، آ، یہِ چھُ جان، یہِ چھُ کوٗل تہِ، تہٕ بہٕ یہِ چھُس تۄہہِ اطمینان سپدِتھ، تُہۍ سوٗنٛچِو، سورُے چھُ ٹھیٖک۔ تۄہہِ چھَنہٕ پَے، یہِ چھا خۄدا؟ کیٛاہ سُہ اوسا خۄدا؟ تہٕ ٲخرَس منٛز چھِو تُہۍ تِتھی یِتھ کٔنۍ۔ اوکے، ٹھیٖک چھُ۔ خۄدا سٕنٛدیو طریٖقو آسٕنۍ۔ تہٕ یِتھ کٔنۍ آو مےٚ سمجھ، ییٚتٮ۪تھ بہٕ ٲسٕس، تَتٮ۪تھ ٲسٕس بہٕ تَمہِ ساتہٕ پنٛنِس بیڈروٗمَس منٛز، ییٚلہِ بہٕ 36 ؤرِش ٲسٕس، تَنہٕ پٮ۪ٹھ ییٚتٮ۪تھ بہٕ ٲسٕس، چھَس توٚتام۔ اَکہِ لَٹہِ کٔر مےٚ أکِس قدمَس منٛز واریاہ غلطی وَتہِ پٮ۪ٹھ۔ ؤلِو، آز صُبحَس کَرو خۄداے سٕنٛز تعریٖف۔ خٲر، اَسہِ پَزِ پَنُن یقیٖن آزاد کَرُن خۄداے سٕنٛدۍ ؤنۍمٕتۍ کامیو سۭتۍ، خۄداے سٕنٛدِ دٔسۍ وننہٕ آمژٕ دُعاے کٔرِتھ، سۄ کتھ کٔرِتھ یۄس خۄداے سٕنٛدِ وعدٕ سۭتۍ بٔرِتھ آسہِ۔ آز چھَس بہٕ بخوبی مطلقہ سلسلہ وار پیش کران پروگرام پانس منٛز یقین تہٕ نڈرتایہِ منٛز زُوِتھ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔